مسلمانس گژھِ ٲخر زمانس منٛز دیٖنس کُن رۄپے نِنۍ تیٖژاہ مُشکل، یوٗتاہ منٛز اتھس منٛز نارٕ تیٚنٛگُر رٹُن چھُ مُشکل۔ دُنیا باپتھ خرچاون واریاہ، فضوٗل خرچی کرن واریاہ، مگر ییٚلہِ دیٖنٕچ وٲرۍ واتہِ، امہِ ساتہٕ گوٚبکھ، امہِ ساتہٕ گژھکھ یہِ مُشکل۔ لہذا کٔرِتھ میانیو عزیزو، ہمیں اپنے بچوں کو دنیا کے ساتھ ساتھ دینی تعلیم بھی دینی ہوگی۔ اسہِ پزن تِم اسلام تہِ ہیٚچھناوٕنۍ۔ یِمو بچو اسلام ہیوٚچھ، قرآن ہیوٚچھ، دیٖن ہیوٚچھُکھ، تِمٕے چھِ مٲلِس ماجہِ پتہٕ وفادار نیران۔ تِمٕے چھِ مٲلِس ماجہِ پگاہ دعایہِ مغفرت پران۔ بہرحال، اسلٲمی رٮ۪تن ہٕنٛدۍ تہِ گژھن ناو آسٕنۍ یاد۔ تہٕ آز کُس رٮ۪تھ چھُ چلان؟ ماہ رمضان۔ علماء اسلامو کوٚر وجہ تسمیہ بیان۔ فضیلت ماہ رمضان المبارک چھِ اَسہِ أتھی میلان، اَمہِ کِس ناوس منٛز۔ یہِ چھُ ناوٕے اعلیٰ۔ علماء اسلام فرماوان، دپان، اصلی چھُنہٕ رمضان کینٛہہ، اصلی چھُ رمز۔ شاباش، اصلی چھُ۔ اور رمزس ییٚلہِ أسۍ ڈکشنری منٛز معنی چھِ وٕچھان، اتھ چھِ واریاہ معنی۔ اکھ معنی چھُ، دپان، رمزُک معنی گوٚو جلانا، زالُن۔ رمزُک معنی گوٚو، یا رمزس چھُ معنی، تی گوٚو وۄنۍ رمضانُک تہِ معنی۔ کیازِ رمضان چھُ درٛامُت رمزٕ منٛزٕے۔ لہذا کٔرِتھ یہِ رمزس أسۍ معنی کڑو، سُہ معنی چھُ رمضانس تہِ۔ رمزُک گۄڈنیُک معنی چھُ جلانا۔ دپان، یتھ رٮ۪تس آو ماہ رمضان المبارک امہِ موٗجوٗب ناو تھاونہٕ، چونکہ یہِ رٮ۪تھ چھُ مسلمانن ہٕنٛدۍ گۄناہ زالان۔ زورٕ ؤنِو سبحان اللہ۔ یہِ رٮ۪تھ چھُ مسلمانن ہٕنٛدۍ گۄناہ زالان، امے موٗجوٗب آو یتھ ناو تھاونہٕ ماہ رمضان المبارک۔ امہِ پتہٕ فرماوان دوٚیِم، دپان، رمضان چھُ درٛامُت رمزٕ منٛزٕے۔ شاباش، شاباش، رمضان چھُ درٛامُت، لیکن رمزس چھُ دوٚیِم معنی، گرم زمین سے پاؤں جلنا، گرم زمین پٮ۪ٹھ کھۄر دزٕنۍ۔ اگر گرم زمین آسہِ، پتہٕ پکہِ کانٛہہ نفر، أمِس آسہِ نہٕ نالین لٲگِتھ، یعنی بوٗٹھ یا چپٕنۍ آسہِ نہٕ أمِس لٲگِتھ کینٛہہ، یہِ پکہِ گرم زمین پٮ۪ٹھ، أمِس کیٛاہ گژھِ محسوٗس؟ گرمی۔ دپ، أمِس گژھِ تکلیف محسوٗس، أمِس لگہِ نا تژر، تژرٕ سۭتۍ کیٛاہ واتٮ۪س؟ تکلیف واتٮ۪س۔ دپان، بظٲہِر چھُ یہِ مسلمانن یہِ ماہ رمضان المبارک تکلیفُک موٗجب، تکلیفُک سبب، یعنی بظٲہِر چھُ اَسہِ باسان یہِ تکلیف۔ سُہ گوٚو یہِ کہِ اَسہِ چھُنہٕ دۄہَس پٮ۪وان نہ ترٛیشی چیٚنۍ، نہ بَتَے کھیوٚن۔ اگر کٲنٛسہِ ترٛیش لَگہِ، أمِس چھُ برداشت کَرُن، بۄچھِ لَگٮ۪س، أمِس چھُ برداشت کَرُن، گرم گژھِ، أمِس چھُ برداشت کَرُن۔ صُبحن چھُ سحری کھیٚنۍ، افطاری چھِ کَرٕنۍ، ترٲوی چھِ پَرٕنۍ۔ دپ، أمِس چھُ بظٲہِر مسلمانس یتھ ماہ رمضان المبارکس منٛز تکلیفن ہُنٛد سامنہٕ کرُن، تکلیفن سۭتۍ لڑ کرٕنۍ، لیکن حقیقتس منٛز چھِ یہِ رحمت، چھنا؟ حقیقتس منٛز چھِ برکت، حقیقتس منٛز چھِ مغفرت۔ فرماوان، یِتھ پٲٹھۍ ہُمِس گرم زمین پٮ۪ٹھ پکن وٲلِس تکلیف چھُ محسوٗس گژھان، یِتھے پٲٹھۍ چھُ بظٲہِر ماہ رمضان المبارکس منٛز مسلمانس تکلیف گژھان محسوٗس۔ اَمی آو یتھ ناو تھاونہٕ ماہ رمضان المبارک۔ یہِ گوٚو رمزُک دوٚیِم معنی۔ امہِ پتہٕ فرماوان، رمضان چھُ درٛامُت رمزٕ منٛزے، لیکن رمزس چھُ ترٛیٚیِم معنی، گرم پتھر، یعنی گرم کٔنۍ۔ شاباش، گرم کٔنۍ گژھِ تیٚلی گرم، ییٚلہِ تاپھ توٚت آسہِ۔ تی حظ؟ دپ، تاپہٕ کہِ تژرٕ سۭتۍ چھِ کٔنۍ گژھان۔ دپان، ییٚمہِ ساتہٕ یتھ رٮ۪تس ناو آو تھاونہٕ، تمہِ ساتہٕ اوس چلان موسمِ گرما۔ شاباش، تمہِ ساتہٕ اوس چلان موسمِ گرما، زبردست گرم اوس۔ ییٚلہِ یتھ رٮ۪تس آو ناو تھاونہٕ، تہٕ امی چھُ یتھ ناو پیوٚمُت ماہِ رمضان المبارک۔ یِم چھِ علماء اسلامو بیان کٔرمٕتۍ ماہِ رمضان المبارک کہِ حوالہٕ کہِ کیٛاہ وجہ چھُ یتھ آو یِہوٚے ناو تھاونہٕ، بدل کانٛہہ ناو آو نہٕ تھاونہٕ۔ تہٕ بہرحال، شانہٕ وول چھُ یُتھ، عظمت وول چھُ یُتھ۔ مےٚ چھُ پٮ۪وان تھدِ پایُک محدث یاد، محدث حضرت علامہ ابن جوزی، پٔرِو سٲری رحمت اللہ۔ تِم چھِ فرماوان بستان الواعظینس اندر یہِ محدث کران بیان، دپان تُہۍ کٔرِہُن یاد حضرت یعقوب پیغمبر علیہ السلام، ییٚمِس پروردگار عالمینن ٲسۍ 12 فرزند کٔرمٕتۍ عطا۔ 12 نیٚچوۍ ٲسنس عطا کٔرمٕتۍ، مگر حضرت یوسف علیہ السلامس اوس 12 نیٚچویو منٛز ساروی کھۄتہٕ زیادٕ محبوب، ساروی کھۄتہٕ زیادٕ پسندیدٕ حضرت یوسف علیہ السلام، یہِ اوس ساروی کھۄتہٕ ٹوٹھ۔ علامہ ابن جوزی علیہ رحمہ کرن بیان، دپان یِتھ پٲٹھۍ یعقوب علیہ السلامس 12 نیٚچویو منٛز ساروی کھۄتہٕ زیادٕ ٹوٹھ یوسف علیہ السلام، یِتھے پٲٹھۍ چھُ پروردگارس 12 رٮ۪تو منٛز ٹوٹھ ماہِ رمضان المبارک۔ یہِ چھُس 12 رٮ۪تو منٛز ساروی کھۄتہٕ زیادٕ ٹوٹھ۔ پتہٕ فرماوان علامہ ابن جوزی علیہ رحمہ، دپان یِتھ پٲٹھۍ 11 باین معٲفی میلے، یِتھ پٲٹھۍ 11 باین بخشش میلے، رۄبن دِژٕکھ معٲفی، لیکن وسیلہٕ بنیو 11 باین حضرت یوسف علیہ السلام۔ دپان یِتھے پٲٹھۍ یُس 11 رٮ۪تن گۄناہ آسن گٔمٕتۍ، 11 رٮ۪تن یِم غفلتن خطا آسن گٔمٕتۍ، اللہ تعالیٰ چھُ ماہِ رمضان کہِ برکت تِم 11 رٮ۪تن ہٕنٛدۍ خطا کران معاف۔ 11 رٮ۪تن ہٕنٛدۍ خطا کران کمہِ کہِ برکت؟ ماہِ رمضان المبارک کہِ برکت۔ یُتُے یوتُن نہٕ کینٛہہ، یاد پیٚیہِ پنُن پیرانِ پیر، میرانِ میر، غوث صمدانی، قطب ربانی، شہباز لامکانی، قندیل نورانی، حضرت شیخ عبدالقادر جیلانی رضی اللہ تعالیٰ عنہ، تِم کرن بنیت الطالبینس منٛز تحریر۔ دپان یہِ رمضان کیٛاہ؟ یِم چھِو حرف پانٛژھ، مگر یِم تُہۍ یِتُے زٲنِو، یِم دٔپِو یِم چھِ حرف پانٛژھ، بس اوٚتُے تامَتھ۔ نہ، نہ، پیٖرِ کٲمِل فرماوان، یِم پانٛژھ حرف چھِ مُسلمانن ہٕنٛدِ خٲطرٕ پانٛژھ خزان۔ کٔژن خزانن برابر؟ پانٛژن خزانن برابر۔ امہِ پتہٕ کٔر پیٖرِ کٲمِلن تشریح۔ فرماوان، را گوٚو مراد رضوانِ خدا، میٖم گوٚو مراد محبتِ خدا، ضاد گوٚو مراد زمانِ خدا، الف گوٚو مراد الفتِ خدا، نون گوٚو مراد نورِ خدا۔ یعنی یہِ ماہِ رمضان المبارکس قدر کٔر، احترام کوٚرنس، تعظیم کوٚرُن، عبادت کٔرٕن، ریاضت کٔرٕن، اَمِکۍ لوازمات کٔرِن مکمل۔ دپان رۄبِ کائنات چھُ تٔمِس یِمو پانٛژو حرفو بدلہٕ پانٛژو خزانو سۭتۍ نوازان۔ یعنی را بدلہٕ چھُس پروردگار گژھان رٲضۍ، میٖم بدلہٕ چھُس محبت کران پروردگار، ضاد بدلہٕ چھُس ضمانت دِوان پروردگار، آزاد چھُس کران از نارِ جہنم، اتھ چھُس ضمانت دِوان پانے پروردگار۔ الف بدلہٕ چھُس پروردگار الفت کران، یعنی اورے چھُس دِوان آواز، اے میانہِ بندٕ، بہٕ چھُس ژےٚ سۭتۍ محبت کران، الفت کران۔ نوٗن بدلہٕ گوٚو نوٗرِ خۄدا، یعنی رۄب چھُ أمۍ سُنٛد ظٲہِر تہٕ باطن کران منور۔ رۄبا، یتھ جماعتس تہِ گژھ تہٕ رٲضۍ۔ ربا، یتھ جماعتس سۭتۍ تہِ کر محبت۔ ربا، یتھ جماعتس تہِ دِ ضمانت۔ اسہِ کر آزاد از نارِ جہنم۔ ربا، یتھ جماعتس سۭتۍ تہِ بٲگراو الفت۔ ربا، ییٚمہِ جماعتُک ظٲہر تہٕ باطن تہِ کر منور۔ یہِ چھُ ماہِ رمضان، تمی ووٚن شٲعرن تہِ، تمی ووٚن عاشقن تہِ۔ دوٚپُن، شانہٕ وول کیُتھ؟ دوٚپُن، ماہِ رمضان کا چاند ظاہر ہوا۔ یُتھُے ییٚمیُک ژٔنٛدٕر نیران، خۄش گژھان سٲری، جذبہٕ یِوان سارنٕے، لول یِوان سارنٕے، دَپان، وۄنۍ آو ماہِ رمضان، ماہِ رمضان کا چاند ظاہر ہوا، ارے فضل کی بدلیاں چار سو چھا گئی، رحمت کبریا جوش پر آ گئی، بارش فیض و عرفان برسا گئی۔ حق تعالیٰ نے اس ماہ ذیشان میں کیسے کیسے انعامات بخشے ہمیں۔ ایک رمضان دنیا میں کیا آ گئے، عرش کی نعمتیں فرش پر آ گئی۔ پھر یہ پرفیض دن ہم کو حاصل ہوئے، پھر یہ پرفیض دن ہم کو حاصل ہوئے، پھر یہ پرنور راتیں ہمیں مل گئی۔ زندگی میں میری پھر بفضل خدا ماہ رمضان کی ساعتیں آ گئی۔ اور ایک نیکی کی 70 ملے نیکیاں، اس عبادت کا 70 گنا اجر ہے۔ أکِس نیکی کۭژاہ؟ ایک نیکی کی 70 ملے نیکیاں، اس عبادت کا 70 گنا اجر ہے۔ روزہ داروں کی رمضان میں قسمتیں بے شبہ بے گماں عروج پر آ گئی۔ بیٚیہِ کیٛاہ وَنان؟ دَپان، یہ بھی اعجاز ہے ماہ رمضان کا، اے سکندر نہیں اس میں کیوں وہ چرا؟ وہ جبیں جو سجدوں سے محروم تھی، یِمو نہٕ کہن رٮ۪تن ڈٮ۪کَے اوس ترٛوومُت، یِمو نہٕ کہن رٮ۪تن نمازٕے پٔر۔ یہ بھی اعجاز ہے ماہ رمضان کا، اے سکندر نہیں اس میں کیوں وہ چرا؟ وہ جبیں جو سجدوں سے محروم تھی، بارگاہ الہی میں خم ہو گئی۔ مرحبا، بارگاہ الہی میں خم ہو گئی۔ یِمو نہٕ سجدے اوس ترٛوومُت، یُتھُے ماہ رمضان المبارک آو، تِمو تہِ ترٛوو سجدٕ۔ امہِ پتہٕ چھم گُزٲرِش، قبلہ مکرمی مولانا نذیر صٲب، بس ٲدی فرماوان کہ ماہ رمضان المبارکس منٛز چھِ أسۍ پانٛژن وقتن نمازن کران پابندی، مگر ماہ رمضان المبارک پتہٕ چھُنہٕ اَتھِ یِوان۔ کُس کوٚت گوٚو؟ یُس رٮ۪تس آو، سُہ چھُنہٕ پتہٕ نوٚن گژھان۔ یہِ چھُ سانہِ خٲطرٕ لمحہ فکریہ۔ مےٚ دیٖتو أکِس سوالس جواب، یہِ نماز چھا فرض خٲلی ماہ رمضان المبارکسٕے ہوت؟ جواب دِیِو۔ یہِ چھِ 12وٕنی رٮ۪تن۔ وۄنۍ چھُ یُتُے یتھ منٛز اللہ تعالیٰ چھُ یتھ منٛز ثواب دِوان اَسہِ زیادٕ، مگر فرض چھِ یہِ آز تہِ، فرض چھِ یہِ بیٚیِس رٮ۪تس منٛز، ماہ رمضان المبارکس منٛز تہِ فرض، امہِ پتہٕ ماہ شوالس منٛز تہِ فرض، ذی قعدہس منٛز تہِ فرض، ذوالحجہس منٛز تہِ فرض۔ دپ، یہِ چھِ 12وٕنی رٮ۪تن۔ ماہ رمضان المبارک چھُ اَسہِ 11 رٮ۪تو خٲطرٕ ٹریننگ۔ یہِ چھُ اَسہِ نقش و قدم۔ یہِ رٮ۪تھ چھُ اَسہِ ہیٚچھناوان 11 رٮ۪تن کمہِ آیہِ روٗزِو تُہۍ قٲیِم تہٕ دٲیِم۔ 11 رٮ۪تن کمہِ آیہِ بنٲیِو تُہۍ پنُن ٹایم ٹیبل۔ پتہٕ یِمہو بہٕ 11 رٮ۪تۍ بیٚیہِ، بہٕ کرہو بیٚیہِ تعلیٖم، بہٕ دِمہو بیٚیہِ سبق۔ یہِ کُس چھُ ونان؟ ماہ رمضان المبارک۔ دپان چھُ یہِ 11 رٮ۪تن خٲطرٕ تھاو تربیت حٲصِل کٔرِتھ۔ بہٕ یِمے 11 رٮ۪تۍ بیٚیہِ، 11 رٮ۪تۍ ونے بہٕ بیٚیہِ۔ پابندی کمہِ آیہِ کرکھ، خبر کیٛاہ ما آسی مٔشِتھ گوٚمُت۔ مگر 11 رٮ۪تن روٗزِ برابر میٲنسٕے نقش و قدمس پٮ۪ٹھ قٲیِم تہٕ دٲیِم۔ پتہٕ ہٮ۪مے بہٕ بیٚیہِ خبرا 11 رٮ۪تۍ، سگ دِمے بیٚیہِ تاکہِ تازگی میلی بیٚیہِ 11 رٮ۪تن برابر۔ أسۍ کیٛاہ کران؟ امت مسلمہٕچ اکثریت کیٛاہ کران؟ ماہ رمضان المبارکس پران نماز، پتہٕ نہٕ نٔنی گژھان، پتہٕ نہٕ اتھے یِوان۔ کیٛاہ یہِ چھا ییٚتھۍ رٮ۪تس منٛزٕے یوت نماز فرض کِنہٕ یہِ چھِ باقین 11 رٮ۪تن تہِ نماز فرض؟ میانہِ عزیز، یہِ چھے مرنہٕ کِس دمس تانٮ۪تھ یہِ نماز فرض۔ أزۍ کٔرۍ زِ ارادٕ، أزۍ کٔرۍ زِ نیت کہِ ییٖتِس کالس بہٕ زِندٕ چھُس، تیٖتِس کالس کرٕ بہٕ نمازس پانٛژن وقتن رٲچھ۔ یہِ گٔے مسلمٲنی۔ یہِ چھُ امت مسلمہس پیغام دِوان ماہ رمضان المبارک۔ وۄنۍ اگر ماہ رمضان المبارکس نماز پٔرِتھ پتہٕ گوٚوُکھ نہٕ کانٛہہ رٮ۪تن نوٚنُے، کانٛہہ رٮ۪تن نہ روٗزٕے فِکری، نہ روٗزٕے ذِکری، نہ نمازٕے، نہ عبادت، نہ ریاضت۔ خٲلی ماہ رمضانس آو خۄدایس تھٲوِتھ مِنت، کانٛہہ رٮ۪تن ہووُتھ نہٕ بُتھُے۔ ولہٕ بوز میانہِ جوان، أمِس چھِ ونان بے نماز۔ یُس ماہ رمضان المبارکس نماز پرِ، کہن رٮ۪تن پرِ نہٕ نماز، یہِ چھُ بے نمازن سۭتی۔ اہن حض، نماز گزار گوٚو سُے یُس برابر نماز پرِ، یُس بہوٲنی رٮ۪تن نماز پرِ، یُس مرنہٕ کِس دمس تانٮ۪تھ نماز پرِ۔ أمِس چھِ ونان نماز گزار۔ ییٚمۍ أکِس رٮ۪تس پٔر یا جمعہ دۄہ پٔرٕن، باقین دۄہن پٔرٕن نہٕ کینٛہہ، یہِ گوٚو نہٕ نماز گزار۔ یہِ گوٚو نہٕ دٲیمی نماز گزار۔ اما ییٚلہِ بے نمٲزۍ وۄنۍ قیامت کِس مٲدانس منٛز واتہِ، کتہِ؟ میدانِ محشرس منٛز ییٚلہِ بے نمٲزۍ کھڑا یی کرنہٕ، بے نمازن یی گۄڈٕنیتھٕے قیامت کہِ دۄہ رئیسی یی کرناونہٕ۔ یہِ سزا آسہِ اول، یہِ سزا آسہِ گۄڈٕنیتھ۔ دپان یِم بے نمٲزۍ دُنیاہس منٛز ٲسۍ، یِمن بے نمازن گژھِ رئیسی۔ پروردگارا، یہِ جماعت بچاو، سون عیال بچاو، اسہِ بناو ہمیشہ پابند صلات۔ دپان بے نمازن یی الگ جماعت بناونہٕ، بے نمازن ہُنٛد گروہٕے بنہِ الگ۔ دپان پرٛٮ۪تھ کٲنٛسہِ بے نمازِس آسن یتھ ڈیکس پٮ۪ٹھ ترٛےٚ سطرٕ لیٖکھِتھ۔ کٔژ سطرٕ؟ حضرت آدم علیہ السلام سٕنٛدِ زمانہٕ پٮ۪ٹھ تا صبح قیامت یِم تہِ آیہِ، تِم پرن یِم ترٛےٚ سطرٕ۔ آ، تِم پرن یِم۔ ییٚمِس نہٕ دُنیاہس منٛز عربی آسہِ تگان پرنُے، سُہ تہِ پرِ۔ یُس دُنیاہس منٛز ان پڑھ آسہِ، تٔمِس تہِ تگہِ یہِ پرُن کہِ اَنڈِ ڈیکس کیٛاہ چھُ لیٖکھِتھ۔ یہِ آسہِ رسوٲیی، رۄب بچٲیِن، یہِ آسہِ بے نمازن رسوٲیی۔ یہِ آسہِ بے نمازن رسوٲیی کہِ کیٛاہ چھُو تۄہہِ کوٚرمُت؟ وٕچھِو وۄنۍ رسوٲیی، آدم علیہ السلام سٕنٛدِ زمانہٕ پٮ۪ٹھ یِم تا صبح قیامت آے، تِم وٕچھن یہِ رسوٲیی۔ شاباش، تِم وٕچھن یہِ۔ گۄڈٕنِچ سطر آسہِ، یہِ ہسا گوٚو سُہ انسان ییٚمۍ اللہ تعالیٰ سٕنٛدۍ حقوٗق کٔرۍ دُنیاہس منٛز ضایع۔ یہِ چھُ سُہ نالایق ییٚمۍ رۄب سٕنٛدۍ حقوٗق دُنیاہس منٛزٕے کٔرۍ۔ یہِ آسہِ گۄڈٕنِچ سطر۔ فرماوان بے نمٲزۍ آسہِ دوٚیِم سطر۔ یہِ ہسا گوٚو سُہ انسان ییٚمۍ رۄبِ کائنات دُنیاہس منٛز کوٚر ناراض۔ ترٛیٚیِم سطر آسہِ، یہِ ہسا گوٚو سُہ نالایق، یِتھ پٲٹھۍ ییٚمۍ اللہ تعالیٰ دُنیاہس منٛز کوٚر ناراض، از چھُ تِتھے پٲٹھۍ یہِ اللہ تعالیٰ سٕنٛدِ رحمت نِش نااُمید۔ یِم کٔژ سطر آسن؟ کٔمِس؟ بے نمٲزِس۔ لہذا اسہِ چھُنہٕ خٲلی ماہ رمضان المبارکس منٛزٕے ہوت نماز، بلکہ یہِ نماز چھےٚ جٲری تہٕ سٲری تھاوٕنۍ۔ أسۍ گژھو دٲیمی نماز گزار بنٕنۍ۔ أسۍ گژھو نہٕ رمضان نمازی ہوتن بنٕنۍ کینٛہہ۔ أسۍ گژھو نہٕ جمعہ نمازی ہوتن بنٕنۍ کینٛہہ۔ نعرۂ تکبیر، نعرۂ رسالت، علماء اہل سنت، علماء اہل سنت، علماء اہل سنت، تحریک منہاج الاسلام، تحریک منہاج الاسلام، علماء اہل سنت۔ ماشاء اللہ۔ اسہِ چھِ سارنٕے خوش قسمتی، مےٚ طالب علمس سان، کہِ تشریف اوٚن تشریف اوٚن سنیتٕکۍ بہترین عالم دین، سرپرست اعلیٰ آل جموں و کشمیر تحریک منہاج الاسلام حضرت علامہ و مولانا غلام محی الدین نقیب صاحب مد ظلہ العالی، اللہ تعالیٰ پوشنٲیِنس یِہُنٛد سایہِ، یِہنٛزِ عمرِ کٔرِن حفاظت، جملہ علماء اہل سنتن کٔرِن حفاظت۔ پروردگار عالمینا یِہُنٛد سایہِ پوشناو، یتھ امتس پوشناو یِہُنٛد سایہِ، یِہُنٛد اہل و عیال تھاوُن سلامت، اسہِ تہِ تھاو سلامت۔ بہرحال، اسہِ چھُنہٕ رمضان نمازی ہوتُن بنُن کینٛہہ، اسہِ چھُ دٲیمی نماز گزار بنُن۔ قبلہ نذیر صٲبن دیُت مےٚ اشارٕ کُن، دوٚپُن، "نہ حض، اُکنُے دیٖزیو تُہۍ زیادٕ توجہ، نتہٕ اوس مےٚ موضوع تھوٚومُت بدل۔" تہٕ بہرحال، اللہ تعالیٰ اسہِ اگر پابند صلات بناوِ ہمیشہِ، سۄے چھِ سانہِ خٲطرٕ بٔڑ دولت، چھُنا؟ عظیم الشان دولت چھِ سانہِ خٲطرٕ سۄے۔ أسۍ اگر مکمل پابند صلات بنو، اللہ تعالیٰ کرِ أسۍ غمو پریشٲنیو منٛز آزاد، مشکلو منٛز کرِ آزاد۔ حضرت امام ہمام حجت الاسلام امام غزالی علیہ رحمہ مکاشفۃ القلوبس اندر کرن بیان، فرماوان، در زمانہ حضرت موسیٰ کلیم اللہ علی نبینا و علیہ الصلوۃ والسلام، خاتون اکھ آیہِ موسیٰ علیہ السلام نِس خدمتس منٛز، مگر یہِ خاتون چھِ گناہ کبیرہ ہٕچ مرتکب سپدِمٕژ۔ أمِس چھُ گناہ کبیرہ گوٚمُت۔ اللہ تعالیٰ بچٲیِن، یہِ چھِ زِنہٕچ گٔمٕژ مرتکب۔ تُہۍ چھا سارنٕے مےٚ کُن توجہ؟ یہِ چھِ گناہ کبیرٕچ گٔمٕژ مرتکب۔ فرماوان، یہِ آے در خدمت حضرت موسیٰ علیہ السلام، عرض کوٚرُن، یا موسیٰ علیہ السلام، تُہۍ چھِو وقتٕکۍ پیغمبر۔ بہٕ حض چھَس گۄناہ کبیٖرٕچ گٔمٕژ مرتکب۔ مےٚ حض کوٚر توبہٕ، مگر وۄنۍ آیَس بہٕ تُہنٛدِس خدمتس منٛز۔ مےٚ دوٚپ، تُہۍ کٔرِو میٲنِس حقس منٛز دُعا، دِیو پروردگار عالمین مےٚ کرِ معٲفی عطا۔ بہٕ حض آیَس اَمے غرضہٕ تُہنٛدِس خدمتس منٛز۔ حضرت موسیٰ علیہ السلامن پرٛژھُس، اے خاتون، وَن گۄناہ کیٛاہ چھُتھ کوٚرمُت؟ فرماوان، أمۍ ترٛوو پنُن کلہٕ بۄن کُن۔ عرض کوٚرُن، یا موسیٰ علیہ السلام، بہٕ نہ حض چھَس پننہِ گۄنہُک ہٮ۪کان اظہار کٔرِتھ۔ حضرت موسیٰ علیہ السلامن فرموس، اے خاتون، وَن کیٛاہ چھُتھ گۄناہ کوٚرمُت؟ بہٕ کرٕ چٲنِس حقس منٛز دُعا، پرواے چھُنہٕ کینٛہہ۔ أمۍ ترٛوو پنُن کلہٕ بۄن کُن، پننہِ چشمہٕ کرن بنٛد۔ اتی کوٚرُن عرض، اے موسیٰ علیہ السلام، مےٚ حض چھُ گوٚمُت یِتھ پٲٹھۍ گۄناہ کبیٖرہ، مےٚ حض کوٚر توبہٕ، وۄنۍ کٔرِو تُہۍ تہِ میٲنِس حقس منٛز دُعا، دِیو رۄب مےٚ کرِ معٲفی عطا۔ حضرت موسیٰ علیہ السلامن کٔر یہِ خاتون پننہِ دربار منٛز نٮ۪بر۔ دوٚپنس، اے خاتون، ژےٚ چھُتھ یُتھ گۄناہ کوٚرمُت، آسمان پٮ۪ٹھ چھُ قہر نٲزِل گژھن وول، خبر تتھ قہرس منٛز ما یِم بہٕ تہِ ہٮ۪نہٕ، ژٕ گژھ مےٚ نِش دوٗر۔ فرماوان، رۄبس گوٚو نہٕ برداشت، کیازِ رۄب چھُ پننٮ۪ن بندن فرماوان، لا تقنطوا من رحمة الله، میٲنِس رحمتس ٲسۍزیو نہٕ نا اُمید گژھان۔ اگر کانٛہہ گۄناہن ہٕنٛدِس سمندرس منٛز تہِ ڈُبیومُت آسہِ، پتہٕ یی اللہ تعالیٰ سٕنٛز بارگاہہِ منٛز توبۃ النصوحا کرِ، رۄبس منٛگہِ معٲفی، رۄب کرٮ۪س گۄناہن مغفرت، مگر یِنہٕ خٲطرٕ چھُ تیار گژھُن۔ فرماوان، رۄبن کٔر وحی نازل، اے موسیٰ علیہ السلام، فلٲنی خاتون یۄس تۄہہِ پننہِ دربار منٛز نٮ۪بر کٔروٕ، یہِ خاتون بُلٲیِن واپس، أہنٛدِس حقس منٛز کٔرِو دُعا۔ رۄب چھُو دپان، بہٕ دِمہٕ أمِس معٲفی۔ جبریل امین علیہ السلام چھُ موسیٰ علیہ السلام سٕنٛدِس خدمتس منٛز یہِ عرض کران، اے موسیٰ علیہ السلام، بیٚیہِ چھُے پروردگار عالمین فرماوان، ژےٚ چھُے نا معلوم اَمہِ نِش بدتر کُس انسان یتھ رویہِ زمینس پٮ۪ٹھ أمِس خاتوٗنہِ کھۄتہٕ بدتر انسان کُس چھُ؟ فرماوان، موسیٰ علیہ السلامس گٔے گوشے مبارک سرخ۔ دوٚپُن، کیٛاہ أمِس خاتوٗن ہٕنٛدِ خٲطرٕ، اَمہِ کھۄتہٕ تہِ آسیا کانٛہہ بدتر یتھ دُنیاہس منٛز، یتھ رویہِ زٔمیٖنس پٮ۪ٹھ؟ اے جبریل امین علیہ السلام، سُہ کُس انسان یُس أمِس خاتوٗن ہٕنٛدِ کھۄتہٕ بدتر آسہِ یتھ دُنیاہس منٛز؟ فرماوان جبریل لٔگۍ فرماونہِ، اے موسیٰ علیہ السلام، رۄب چھُے فرماوان، ییٚمۍ اکھ نماز زٲنِتھ تہٕ مٲنِتھ ترٛٲو، عمداً تہٕ قصداً ترٛٲوٕن، غور تہٕ بیچار کٔرِتھ ترٛٲوٕن، سوٗنٛچِتھ تہٕ سمجھِتھ، ییٚمۍ اکھ نماز ترٛٲو، سُہ چھُ أمِس خاتوٗن ہٕنٛدِ کھۄتہٕ بدتر۔ اب کتنی نمازوں کو ہم جان بوجھ کر چھوڑ دیتے ہیں۔ فرصت ٲسِتھ، ٹائم ٲسِتھ، آز چھُ وۄنۍ ماہِ رمضان المبارک، آز چھِ أسۍ وۄتھان۔ پتہٕ چھِ اللہ تعالیٰ ہس مِنت تھاوان 11 رٮ۪تن اسہِ پٔرٕے ماہِ رمضانس منٛز نماز۔ تتھ تہِ کیٛاہ کران؟ تتھ چھِ سٲنی زیادٕ ٲٹھ پران۔ پتہٕ دپان أسۍ، أسۍ چھِ طعنہٕ دِوان باقین، ہے، یِم چھِنہ ٲٹھے پران۔ تِہنٛدِ نِش زیادٕ چھِ أسی پران ٲٹھ، سانیو منٛزٕے چھِ زیادٕ ژلان۔ 11 رٮ۪تن گوٚو اکھ عقیٖدٕ، 20ن ہُنٛد عقیٖدٕ، تہٕ بٔہمِس رٮ۪تس منٛز گوٚو پتہٕ ٲٹھن ہُنٛد عقیٖدٕ۔ یہِ کیُتھ عقیٖدٕ؟ اسہِ چھنہٕ ماہِ رمضان المبارکس منٛز تہِ فرصتٕے۔ یہِ اسہِ کرُن اوس، تہِ چھِنہٕ أسۍ کران کینٛہہ۔ یِم تُہۍ دٔپِو کمال چھِ کران، صبح پٮ۪ٹھ شام تام چھِ فاقہٕ روزان تہٕ بس، أسۍ بنے قطب۔ أسۍ چھِنہٕ تہِ کرنٕے یہِ اسہِ کرُن اوس۔ رۄبس ٲسۍزیو عرض کران یوٗت کٔرِتھ تہِ۔ دپان ٲسۍ، پروردگارا، یہِ اسہِ کرُن چھُ، تہِ چھِنہٕ أسۍ ہٮ۪کان کٔرِتھ۔ یہِ ٹوٗٹی پھوٗٹی عبادت کر وۄنۍ قبوٗل۔ عرض چھُس کران کہِ ٲٹھے پٔرِتھ چھِ سٲنی زیادٕ ژلان۔ أسۍ کیٛاہ وَنو غٲرن؟ اہن حظ، ییٚلہِ کٲنٛسہِ کُن أنٛگٕج تُلو، ترٛےٚ أنٛگجہِ چھَس پھیران پانَس کُن۔ دَپان چھِس، ترٛیٚیہِ لَٹہِ وٕچھ گۄڈٕنٮ۪تھ پنٛنِس پانَس تہِ کیٛاہ چھُ۔ اَسہِ چھُنہ گۄڈٕ پانَس وٕچھُن۔ کیٛازِ؟ کیٛازِ پَرو أسۍ ٲٹھے؟ اگر أسۍ 20ن ہٕنٛدۍ قٲیِل چھِ، أسۍ کیٛازِ ژَلو ٲٹھے پٔرِتھ؟ چلو ترٛاوو وۄنۍ بحث، ترٛاوو یک طرف۔ أسۍ ترٛاوو بحث یک طرف۔ یۄس سوشل میڈیاہس پٮ۪ٹھ بحث چھِ آسان چلان، جوان چھِ آسان وانہٕ پِنجن پٮ۪ٹھ بِہِتھ، گلین تہٕ کوچن منٛز، ہے 20 چھا، ٲٹھ چھا؟ بہٕ دِمو تۄہہِ کٲشِر مثال۔ 2 منٹ کے لیے مانو، بہٕ چھُس مثال دِوان، 2 منٹ کے لیے ٲٹھ تہِ مانو۔ تۄہہِ چھا سمجھ یِوان؟ نفرا اکھ چھُ تُہنٛزِ یتھ بستی منٛز، أمِس چھُ ییٚتہِ پٮ۪ٹھ گژھُن لال چوک، أمِس چھُ فرج اَنُن یا بیٚیہِ کانٛہہ چیٖز۔ أمِس چھِ خانداری ونان، دپان چھِس، ہے میانہِ سرتاجہِ، یُس فرج ژےٚ اَنُن چھُے، سُہ چھُ یِوان 8000۔ سمجھنٕچ کٔرۍزیو کوٗشِش۔ کۭتِس؟ نہ، خاندارِنۍ چھَس ونان 20000، مگر خاندار چھُ ونان 8000۔ بحث چھُ چلان أتھۍ پٮ۪ٹھ۔ وۄنۍ اگر یہِ عقل مند یہِ خاندار آسہِ، مےٚ ؤنۍ تو یہِ کیٛاہ کرِ؟ یہِ کوتاہ تُلہِ سۭتۍ؟ شاباش، اگر یہِ دانا اوس، یہِ کوتاہ تُلہِ سۭتۍ؟ کیٛازِ؟ أمِس چھِ کِراے تہِ لاگٕنۍ، أمِس چھُ وقت تہِ خرٕچ کرُن۔ اگر وۄنۍ أمۍ 20 تُلہِ سۭتۍ، اتھ منٛز چھُ أمِس فٲیدٕ۔ درٛاو وۄنۍ یہِ گرِ۔ أمۍ اگر ٲٹھے تُلہِ سۭتۍ، 8000 تُلہِ سۭتۍ، مگر تتہِ آو، ییٚلہِ ووت لال چوک، ییٚلہِ دُکانس پٮ۪ٹھ کھوٚت، اتہِ چھُ ونان دُکاندار، یہِ ہسا چھُ 20000۔ وَن سا، أمۍ سُنٛد یُن آوا فٲیدٕ؟ کِراے تہِ ضایع، وقت تہِ ضایع، بیٚیہِ ییٚلہِ گرٕ واتہِ تہٕ خانداری، سۄ تہِ ہایس پنُن کمال۔ وۄنۍ اگر یہِ دانا آسہِ، یہِ کوتاہ تُلہِ ہا سۭتۍ؟ یہِ تُلہِ ہا 20000 سۭتۍ۔ پتہٕ اگر 8000 تہِ یی ہا، پرواے اوس نہٕ کینٛہہ، 12000 کتہِ چھِ؟ 12000 چھِ چندس، نیٖما کانٛہہ؟ ییٚمۍ ٲٹھے پرِ، اگر اللہ تعالیٰ ہن یہِ قیامت تہِ روٚٹ، 20 آسہٕ، ژٕ کیٛازِ پرٮ۪تھ ٲٹھے؟ وَن سا، یہِ کتہِ أنۍ 12؟ ہاں؟ یہِ دَپہِ خۄدایَس، مےٚ ترٛاو وۄنۍ بیٚیہِ دُنیاہَس منٛز تہٕ بہٕ پَرَے بیٚیہِ 12 تہٕ پَتہٕ کَرَے بہٕ یہِ برابر تہٕ پَتہٕ ہٮ۪مہٕ حِساب۔ چلیا؟ چلیا؟ ییٚمۍ وۄنۍ 20 پَرِ، پَتہٕ اگر تَتہِ ٲٹھے تہِ آسن، بہٕ چھُس مِثال دِوان، اگر پَتہٕ ٲٹھے تہِ آسن، چھَنہٕ ٲٹھ کینٛہہ، اگر وۄنۍ ٲٹھے تہِ آسن، أمِس کیٛاہ چھُ باہ؟ ایکسٹرا۔ رۄب دِیَس نا اَتھ درجہٕ، سُہ ما کَرٮ۪س ضایع؟ سُہ دِیَس اَتھ جزا، سُہ دِیَس ثوابت، سُہ دِیَس انعامت۔ ییٖتیٛاہ اعمال زیادٕ آسن، تیوٗتاہ گژھِ نا درجہٕ تہِ بُلند۔ لہذا کٔرِتھ اسہِ پزن 20 پردِ، اسہِ پزِ عباداتن منٛز اضافہٕ کرُن۔ یہِ قیامتُک مٲدان آسہِ سُہ مٲدان، ییٚتہِ أکِس نیکی باپتھ انسان ترسان آسہِ۔ اکھ نیکی، مول دِیَس نہٕ یہِ اکھ نیکی، دَپٮ۪س، ییٚتہِ چھُس بہٕ پانہٕ پریشان، بہٕ کیٛاہ کرے ژےٚ؟ بہٕ چھُس پانہٕ محتاج، بہٕ کیٛاہ کرے ژےٚ؟ اکہِ نیکی باپتھ گژھِ انسان پریشان۔ لہذا کٔرِتھ، یہِ دُنیا چھو ٲخرتٕچ کھیتی۔ نیکی کمٲیِو، ثوابن ہٕنٛدۍ انبار کٔرِو جمع۔ اے میانہِ عزیز، اے میانہِ جوان، یتھ ماہِ رمضان المبارکس منٛز چھُکھ، خبر بیٚیہِ ؤری آسہِ کھا؟ یہِ چھے نہٕ کانٛہہ گارنٹی۔ یِم پرُس یتھ ؤریس منٛز ٲسۍ، یتھ ماہِ رمضان المبارکس منٛز ٲسۍ، از چھِ قبرن اندر ساسہٕ بٔدی، لچھٕ بٔدی، تِمن تہِ اوس یقین، أسۍ آسو بیٚیہِ ؤری ماہِ رمضان المبارک وٕچھو أسۍ بیٚیہِ۔ سٲنی پٲٹھۍ ٲسۍ تِم تہِ سونٛچان، مگر تِم کتہِ وٕنکیٚس؟ امی ووٚن پنجٲبی شٲعرن پنجٲبی زبٲنۍ منٛز، دوٚپُن، جیو جیو اے چھوٹا لارا موت کھڑی سراں تے، لکھ کروڑاں تیتھی سواحنے خاک اندر رل سٹی۔ اے انسان، گزار زندگی یادِ الہیس منٛز، ملک الموت چھُے پتے۔ لکھ کروڑاں تیتھی سواحنے خاک اندر رل سٹی۔ ژٕ وٕچھ تِم کرور بٔدی انسان، یِم پرُس یتھ دُنیاہس منٛز ٲسۍ، از آ خاکس اندر، از آ چھِ تِم میٚژِ اندر۔ لہذا کٔرِتھ پننہِ خٲطرٕ زانہٕ غنیمت یہِ ماہِ رمضان المبارک۔ خبر بیٚیہِ ؤری آسہِ کھا نہ آسہِ کھا۔ عرض چھُس کران میانیو عزیزو، ماہِ رمضان المبارکس منٛز تہِ چھِ اَسہِ نمازن کرٕنۍ رٲچھ، ماہِ رمضان المبارک پتہٕ تہِ چھِ اَسہِ نمازن کرٕنۍ۔ یہِ رٲچھ گژھو أسۍ ہمیشہِ کرٕنۍ۔ یِہوٚے امام حمام، حجت الاسلام امام غزالی علیہ رحمہ، أتھۍ مکاشفۃ القلوبس اندر صالحینن ہٕنٛز اکھ روایت کران بیان۔ فرماوان صالحینو فرمو، اولیاء کرامو فرمو، نیکوکارو فرمو کہ أکِس دورس منٛز ٲس اکھ جوان، أمۍ سٕے جوانس ٲس بیٚنہِ، تُہۍ چھا سارنٕے مےٚ کُن توجہ؟ یہِ بیٚنہِ گُزرے، أمِس آو موت جوٲنی ہٕنٛدِس حالتس منٛز۔ یہِ گُزرے، دپان سٲری گٔے دفن کرنہٕ خٲطرٕ أمِس قبرستان۔ غسل دِنہٕ پتہٕ ییٚلہِ قبرستان دفن کرنہٕ خٲطرٕ درٛاے، دپان یہِ بوے تہِ گوٚو۔ اما ییٚلہِ یہِ دفن کٔرٕکھ، میٚژ ترٛاونس دوران ٲس یہِ پنُن بوے تہِ أمِس بیٚنہِ میٚژ ترٛاوان۔ میٚژ ترٛاونس دورانٕے دپان أمِس بٲیِس اوس چندس منٛز لۄکُٹ ٹھیلہٕ ہنا، بٔٹوٕ ہنا۔ دپان یِہوٚے سیٚدیو قبرِ منٛز، مگر أمِس روٗد نہٕ اَمہِ ساتہٕ خیال۔ أمِس ژاو نہٕ اَتھِ کینٛہہ، یہِ گوٚو میٚژِ سۭتۍ۔ دپان ییٚلہِ وۄنۍ سٲری قبرستان منٛز درٛایہِ، پنُن پنُن گرٕ وٲتۍ، أمِس جوانس پیوٚو گرِ یاد۔ ییٚلہِ أمِس گرِ یاد پیوٚو، أمۍ دِژ نظر، أمۍ وُچھ نہٕ چندس یہِ بٔٹوٕ کِہیٖنۍ۔ أمِس پیوٚو یاد، دوٚپُن، ییٚلہِ بہٕ پننہِ بیٚنہِ قبرِ منٛز میٚژ اوسُس ترٛاوان، میٚژ ترٛاونس دورانٕے آسہِ سُہ پیوٚمُت۔ دپان، یہِ درٛاو گرِ پٮ۪ٹھ، اما ییٚلہِ قبرِ قریب ووت، أمۍ لٲج میٚژ ہٹاوٕنۍ پننیو اتھو سۭتۍ۔ دپان، أمِس چھُ اتھن گژھان تژر محسوٗس۔ یہِ گوٚو میٚژ ہٹاوان ہٹاوان، دپان، قبرِ منٛز چھُ نار دزان، قبرِ منٛز چھُ نار دزان، قبرِ منٛز چھُ عذاب چلان، قبرِ منٛز چھُ عذاب چلان۔ دپان، مےٚ ژایہِ پنٕنۍ بیٚنہِ بچاوٕنۍ، مگر أمۍ ہیوٚژ نہٕ بچٲوِتھ کینٛہہ۔ یہِ آو گرٕ پنُن دوان دوان، پننہِ ماجہِ قریب آو، دوٚپنس، موجی، مےٚ ووٚنکھ نا، میٲنۍ بیٚنہِ ٲسا ییٖژاہ بدکار، ییٖژاہ گۄناہگار، ییٖژاہ خطاکار۔ أمِس میانہِ بیٚنہِ چھُ قبرِ منٛز دزان نار، تٔمِس چھُ چلان عذاب۔ أمۍ کوٚر ماجہِ برونٛٹھ کَنہِ یہِ سورُے واقعہ بیان۔ دپان ماجہِ ووٚنُس، میانہِ گوٚبرا، چٲنۍ بیٚنہِ ٲس نیکوکار، چٲنۍ بیٚنہِ ٲس پرہیزگار، چٲنۍ بیٚنہِ ٲس نمازِ گُزار، مگر أمِس ٲس زندگی منٛز اکھ غلطی، اکھ غلطی ٲسٕس، زٲنِتھ مٲنِتھ ٲس یہِ غلطی کران۔ ییٚلہِ تہِ نماز پرِ، یہِ ٲس زٲنِتھ مٲنِتھ بے وقت پران نماز۔ وقتٕچ نماز چھے، وقتٕچ نمازٕے چھے بندگی۔ بے وقت نماز چھِ، بے وقت نماز چھے شرمندگی۔ نماز پرنس سۭتۍ سۭتۍ چھُ اَسہِ یہِ تھاوُن خیال، وقتٕچ تہِ پابندی۔ تیٚلی چھِ سٲنۍ نماز قابلِ قبوٗل رۄب سٕنٛدِس دربارس۔ اگر أسۍ زٲنِتھ مٲنِتھ بے وقت پرِ نماز، رۄبس چھنہٕ یہِ عبادت پسند۔ دوٚپنس، میانہِ گوٚبرا، چانہِ بیٚنہِ ٲس اکٕے غلطی، یہِ ٲس زٲنِتھ مٲنِتھ نماز کران قضا، زٲنِتھ مٲنِتھ ٲس بے وقت پران نماز۔ دوٚپنس، امی چھُ چانہِ بیٚنہِ قبرِ منٛز چلان یہِ عذاب۔ میانہِ جوانا خیال تھاو، میانہِ بزرگا خیال تھاو۔ یہِ ہا گوٚو تٔمِس سزا قبرِ منٛز، یۄس خاتوٗن نماز ٲس پران، پانٛژھ وقت نماز ٲس پران، مگر زٲنِتھ مٲنِتھ ٲس بے وقت پران، أمِس تہِ سزا۔ اما وۄنۍ یُس جوان، وۄنۍ یۄس موج بیٚنہِ زٲنِتھ مٲنِتھ نمازٕے ترٛایہِ، کانٛہہ نمازٕے پرِ نہٕ، تٔمۍ سُنٛد حال کیٛاہ آسہِ؟ خبردار، تٔمۍ سُنٛد حال کیٛاہ آسہِ؟ یُس زٲنِتھ مٲنِتھ نماز ترٛایہِ۔ نمازٕے ہوتن چھِنہٕ أسۍ ترٛاوان۔ اللہ تعالیٰ بچٲیِن۔ یِم پٔتمٮ۪ن اُمتن منٛز بُرٲیی آسہٕ، تِم بُرٲیی چھِ یتھ اُمتس منٛز تہِ وٕنکیٚس لبنہٕ یِوان۔ آج قرآن کی آیتیں رو رہی ہے۔ ہمارا کردار دیکھ کر، ہمارا گفتار دیکھ کر، ہمارا اٹھنا اور بیٹھنا دیکھ کر قرآن کی آیتیں رو رہی ہے۔ جوانو، بیدار گژھ، کر گژھکھ بیدار؟ کر انکھ پننس پانس منٛز چینج؟ کر انکھ پننس پانس منٛز تبدیلی؟ اگرچہ قرآن مجید کٮ۪ن آیاتن ہُنٛد ودُن چھِنہٕ أسۍ بوزان، مگر قرآن چہِ آیتہٕ چھِ ودان۔ تمی ووٚن کٔمۍ تام، دوٚپُن، وِزِ وِزِ ودنو قرآن ژٕے وَن، أسۍ چھا مُسلمان؟ اَسہِ نِش چھُ اسلام دوٗران، ژٕے وَن، أسۍ چھا مُسلمان؟ نہ نماز پرنٕچ چھِ فرصت، نہ روزٕ درنُک چھُ طاقت۔ ییٚلہِ نمازِ ہُنٛد ٹایم واتہِ، جوانس دپو، "ول پرو نماز"، دپان، "مےٚ چھُنہٕ ٹایمٕے۔" ییٚلہِ نمازِ ہُنٛد ٹایم واتہِ، ماجٮ۪ن بیٚنٮ۪ن دپان، "نماز پٔرِو"، دپان، "اَسہِ چھَنہٕ فرصتٕے۔" تمام کامٮ۪ن سُمت فرصت، مگر نمازن سُمت نہٕ فرصت۔ سیریل آسان دۄہس راتس وٕچھان، غیبت آسان کران، وناونی آسان کران، مگر نمازن سُمت نہٕ فرصت۔ ییٚلہِ وۄنۍ روزن ہُنٛد ٹایم واتہِ، أسی مُسلمان، اَسے منٛز واریاہ گژھن، "ڈاکٹر صٲب، مےٚ لیکھ نُسخس، بہٕ ہٮ۪کہٕ نہٕ روزدرٕے روٗزِتھ۔ ڈاکٹر صٲب، میٲنِس نُسخس لیکھ، بہٕ ہٮ۪کہٕ نہٕ روزدرٕے روٗزِتھ۔ مےٚ چھِ فلٲنی پرابلم، مےٚ چھُ فلٲنی پرابلم۔" بہانہٕ بناوان۔ مگر رۄب سٕنٛدِس دربارس منٛز کُس بہانہٕ بنایکھ پگاہ؟ یُس رۄب دِلن ہٕنٛدۍ حال تہِ چھُ زانان، تٔمِس پروردگارس کُس دِکھ جواب؟ نہ نماز پرنٕچ چھِ فرصت، نہ روزٕ درنُک چھُ طاقت، نہ دِلس شوقِ تلاوت، ژٕے وَن، أسۍ چھا مُسلمان؟ یُس قرآن مجید سانٮ۪ن گرن منٛز پرنہٕ اوس یِوان، پتہٕ ییٚلہِ صُبحٲے ٲسۍ نا یِمو گلیو کوچو مٔنٛزۍ نیران، اَتہِ ٲس پرٛٮ۪تھ کُنہِ گرٕ منٛز قرآن مجید کہِ تلاوتٕچ یِوان آواز۔ دِل اوس خۄش گژھان، گرٕ اوس شاد روزان۔ از فتنہٕ فساد، از نہٕ کُنہِ گرس منٛز امنُے، خٲلی لڑاے، جھگڑٕ، فتنہٕ فساد، کالہٕ تہِ لڑٲے، صبحن تہِ لڑٲے۔ وجہ چھُ یِہوٚے، گرن منٛز چھِ بے نمٲزۍ، گرن منٛز چھِ اپزے، گرن منٛز چھِ بد کردار۔ بہٕ چھُس سارنٕے ونان کہِ بلکہ واریاہ چھِ تِم یِم نہٕ قرآن مجیدس صبحن اکھ رکوع چھِ تلاوت کران۔ قرآن مجید چھُ شوس پٮ۪ٹھ المارٮ۪ن پٮ۪ٹھ آمُت شو خٲطرٕ تھاونہٕ۔ سٲنِس گرس منٛز چھُ قرآن، اتھ چھِ آسان کاغذ کیٚمۍ تہِ لٔگمٕتۍ، اتھ چھِ آسان گرد تہِ کھٔژمٕژ، صفٲیی کرنہٕ خٲطرٕ تہِ چھِنہٕ تیار۔ ییٚمہِ سۭتۍ سانٮ۪ن دِلن کھَے ژَلہِ ہے، سانٮ۪ن دِلن نوٗرٕے نوٗر گژھِ ہے، پتہٕ منور گژھِ ہے۔ سۄ کٲمٕے ترٛٲو اَسہِ، تِم کارٕے ترٛٲے اَسہِ۔ نہ دِلس شوقِ تلاوت، ژٕے وَن أسۍ چھا مُسلمان۔ بیٚیہِ کیٛاہ وَنو؟ پھیران یِم کورِ سانہِ وڑننہِ زن کٲفرانہِ۔ امہِ سۭتۍ کیٛاہ گژھِ؟ أسۍ چھِ دپان غٲر چھِ بے پردٕ، مگر مُسلمانو منٛز تہِ واریاہ۔ ہاں، یِہٕنٛزٕ کورِ پینٹ تہِ لاگان، مس یلہٕ ترٲیِتھ تہِ نیران۔ اللہ تعالیٰ کٔرِنکھ اصلُک ہدایت۔ أسۍ کیٛاہ وَنو غٲرن؟ اَسہِ چھُ گۄڈٕنٮ۪تھ پننِسٕے بیٚبِس مُشُک ہیوٚن، أسۍ کیٛاہ چھِ کران؟ پھیران یِم کورِ سانہِ وڑننہِ زن کٲفرانہِ۔ امہِ سۭتۍ کیٛاہ گژھان؟ شرم و حیا چھُ ژلان، ژٕے وَن أسۍ چھا مُسلمان۔ بیٚیہِ کیٛاہ وَنان؟ دَپان زایہِ مُسلم ماجن لٔگۍ پتہٕ رسم و رواجن۔ کالہٕ رواج نیرنٕے، سیٖریلس چھُ وُنہِ کھسنَے، فِلمہِ منٛز چھُ یِنَے۔ جوان چھُ صُبحن نیران بازرٕ ژھانٛڈنہِ، کیٛازِ یہِ چھُ فیشن۔ موج بیٚنہِ چھِ کالہٕ وٕچھان، صُبحن چھُ آسان مردن گۄڈٕنِچ تعلیٖم یِہوٚے، از چھُ مےٚ پھلٲنی سوٗٹ اَنُن، از چھُ پھلٲنی فیشن، از چھُ سُہ چیٖز اَنُن۔ واتہِ خاندرن ہٕنٛز وٲرۍ، تتہِ کیٛاہ کرو؟ اگر 1 لچھ خرچایہِ، بیٛاکھ دپان بہٕ خرچاو 2 لچھ۔ اگر اکھ ماز کوینٹل انہِ، بیٛاکھ چھُ دپان بہٕ انس 2 کوینٹل۔ مان مان، خاندرن منٛز بے راہ روی۔ کٲنٛسہِ چھُنہٕ تمہِ ساتہٕ حضور علیہ السلام پٮ۪وان یاد، تٔمۍ کمہِ آیہِ کریاو۔ کٲنٛسہِ چھُنہٕ پٮ۪وان تمہِ ساتہٕ صحابہ یاد، تِمو کیٛاہ کوٚر، تِمو کُس طریٖقہٕ ہیٚچھنٲے۔ امہِ ساتہٕ چھُ أسۍ مٔشتھٕے گژھان۔ زایہِ مُسلم ماجن لٔگۍ پتہٕ رسم و رواجن۔ سُنت چھُ امہِ سۭتۍ مٔشران، ژٕے وَن أسۍ چھا مُسلمان۔ پروردگار اصلُک کر ہدایت۔ اسہِ بناو دیندار، تقوی گزار، پرہیزگار، پابند صلات۔ ماہ رمضان المبارکس منٛز چھِ أسۍ نمازن رٲچھ کٔرِتھ، مگر نیت کرو کہِ أسۍ کرو تا دمِ حیات، تا دمِ حیات، مرنہٕ کِس دمس تام کرو أسۍ نمازن رٲچھ۔ أسۍ کروا ارادٕ انشاءاللہ؟ أسۍ کٔرِو نیت۔ ییٚلہِ تُہۍ نیت کٔرِو، اللہ تعالیٰ کٔرِو پنُن فضل نٲزِل، پنُن کرم نٲزِل۔ سٲنۍ چھِ کوٗشِش، ہاں، رۄب دَپان، "أتاني يمشي"، مےٚ کُن یِیِو پکان پکان، "آتيته هرولة"، بہٕ یِمہٕ تۄہہِ کُن دوان دوان۔ تٔتھۍ چھِ أسۍ کٲشِرۍ پٲٹھۍ وَنان، ژٕ یہِ اکھ قدم، بہٕ یِمَے 10 قدم۔ مگر ییٚلہِ نہٕ أسۍ اکھ قدم تہِ گٔے، تہٕ سُہ کَتہِ یی 10 قدم؟ اَسہِ چھِ کوٗشِش، کروا نمازن پانٛژن رٲچھ؟ تۄہہِ منٛز کُس آسہِ، کُس مُسلمان آسہِ، ییٚمِس تہِ یہِ تمنا آسہِ، آرزو آسہِ کہِ میانہِ سۭتۍ گٔژھ حضور علیہ السلامس چشمانِ مبارکن ٹھنڈک واتٕنۍ؟ چھُو نہ حض ساروی تمنا؟ جوانو چھُوا تمنا؟ حضورو فرمو، "قرة عيني في الصلاة"۔ میانٮ۪ن چشمن ہٕنٛز ٹھنڈک چھِ۔ یُس نمازس پانٛژھ وقت پرِ دۄہس راتس، أمۍ کٔژِ لٹہِ واتنوو حضور علیہ السلامس چشمانِ مبارکن ٹھنڈک؟ ییٚمۍ نہٕ وۄنۍ پٔرٕے، تٔمۍ واتنوو نا ایذا؟ اہن حض، ییٚمۍ حضور علیہ السلامس ایذا واتنوو، تٔمۍ واتنوو خۄدایس۔ ییٚمۍ خۄدایس واتنوو، تٔمۍ سُنٛد ٹھِکانہٕ کتہِ آسہِ؟ فٲصلہٕ کٔرِو پانے۔ اسہِ چھُ ایمان اننہٕ پتہٕ بُنیٲدی پِلر یِہوٚے۔ زکوٰۃ چھِ ؤریَس منٛز اَکہِ لٹہِ، روزٕ چھِ ؤریَس منٛز اَکہِ لٹہِ، حج چھُ زندگی منٛز اَکہِ لٹہِ فرض، مگر نماز چھَنہٕ أکِس ؤریَس منٛز اَکہِ لٹہِ، یہِ چھَنہٕ زندگی منٛز اَکہِ لٹہِ، یہِ چھَنہٕ رٮ۪تَس منٛز اَکہِ لٹہِ کینٛہہ، ہفتَس منٛز اَکہِ لٹہِ کینٛہہ، دۄہَس منٛز اَکہِ لٹہِ کینٛہہ۔ یہِ چھِ دۄہَس راتَس 24 گھنٹَن پانٛژِ لٹہِ پَرٕنۍ۔ اگر یژھان چھُکھ میانہِ جوان گرس منٛز بہار انُن، جہار انُن، خوشی انٕنۍ، پنُن پان چھُکھ یژھان خۄش تھاوُن، تیٚلہِ کر نمازس پانٛژن وقتن رٲچھ۔ بہٕ ونَے نہٕ زیادٕ کینٛہہ، کم سے کم نمازس پانٛژن وقتن کر رٲچھ۔ ژٕ وٕچھ، ژےٚ باسی دُنیا چھُ مےٚ پتہٕ پتہٕ پکان، اگر غریٖبٕے پتہٕ آسکھ، ژےٚ باسی دُنیا چھُ مےٚ پتہٕ پتہٕ پکان۔ اگر کانٛہہ کوتاہ تہِ رۄپیہِ وول آسہِ، أمیٖر آسہِ، پتہٕ آسہِ یادِ خۄدایہِ نِش دوٗر، تٔمِس چھُ پنُن پان تہِ کھران آسان، تٔمِس چھِ بے قرٲری آسان، بے سکوٗنی آسان۔ مےٚ چھِ زندگی منٛز تِم تہِ وٕچھمٕتۍ یِم کرور پتی چھِ، مگر راتھ کیُتھ وٕچھِم نژان۔ نِندرِ دوا وٕچھِم کھٮ۪وان، پانے ووٚن مےٚ نفرن، دوٚپُن، بہٕ حض چھُس نِندرِ دوا کھٮ۪وان۔ کرور پتی چھُ، دوٚپُن، نِندرِ دوا چھُس کھٮ۪وان، 2 گھنٹن چھُم آرام یِوان، پتہٕ چھَم آسان بیٚیہِ بے قرٲری۔ مگر سۄ بے قرٲری ٲس بدل، سُہ اوس نہٕ مسجد تہِ یِوان زٕہٕنۍ۔ سُہ اوس نہٕ نمازٕے پران۔ لہذا اگر سکون چاہتے ہو، اگر اطمینان چاہتے ہو، تو اللہ کا ذکر کرو۔ رۄب فرماوان چھُ، "الا بذکر اللہ تطمئن ال۔" رۄب چھُ دپان، بہٕ دِمے دِلن ہُنٛد اطمینان۔ سُہ چھُے نہٕ عالی شان بنگلن منٛز کینٛہہ، سُہ چھُ نہٕ 10 لچھن ہٕنٛز گاڑِ منٛز کینٛہہ، سُہ چھُے نہٕ اکاؤنٹ بٔرِتھ تھاونس منٛز سکوٗن کینٛہہ۔ یِنہٕ اتھ سکوٗن کرکھ ناو، یہِ چھے غلط فہمی۔ سکوٗن اگر یژھکھ نا، رۄب چھُ دپان، "الا بذکر اللہ"، خبردار، ژٕ کر میٲنۍ ذکر، بہٕ چھُسے وعدٕ کران، "تطمئن القلوب"، بہٕ دِمے ژےٚ دِلُک سکوٗن۔ بٔڑ دولت چھَنا سۄے؟ بوٚڑ سرمایہِ چھُنا سکوٗنٕے؟ اِنسانَے ییٖژاہ محنت کران، دَپان دِلُک سکوٗن گوٚژھُم آسُن۔ وٕنکیٚس چھِ سٲری وَنان، ٲسِتھ تہِ، دَپان، نہ حض سکوٗنٕے نہٕ، نہ حض بے قرٲری چھَنا، نہ حض دِل چھُم ژَلان، ہارٹ چھُم ژَلان۔ یہِ چھُ آسان وجہ یِہوٚے، یُس یادِ خۄدایہِ نِش دوٗر گوٚو، أمِس نہٕ سکوٗن۔ یہِ ٲسۍتَن پَتہٕ خبر کوتاہ مالہٕ وول۔ اگر غریٖبٕے آسہِ، ریڈ موٚزوٗرٕے ٲسِن، ادنا سے ادنا ٲسِن، اگر یادِ خۄداے کوٚرُن، خۄش روزِ سُے، سکوٗنس منٛز روزِ سُے، اطمینانس منٛز روزِ سُے۔ لہذا کٔرِتھ کوٗشِش کرو، حضور علیہ السلامس واتناوو پانٛژِ لٹہِ ٹھنڈک انشاءاللہ، چشمانِ مبارکن واتناوو ٹھنڈک انشاءاللہ، ؤنِو سٲری انشاءاللہ۔ بیٚیہِ چھم گُزٲرِش کٔرمٕژ کینٛژو جوانو، فون تہِ ٲسۍ کران نعتِ شریفس متعلق، چونکہ 4 بجہِ تامتھ چھُ میون ٹائم، امہِ پتہٕ چھُ حضرتن ہُنٛد خصوٗصی خطاب آسہِ، نصیحت آموز کلمات آسن۔ اللہ تعالیٰ دِیِن اَسہِ عمل کرنُک توفیق۔ واریاہ جوان ٲسۍ مےٚ یہِ فون کران حض، سُہ نعتِ مقدس پٔرۍزیو، یُس تُہۍ بار بار پرٛٮ۪تھ کُنہِ محفِلہِ منٛز پران چھِو، زمین و زمان تمہارے لیے، مکین و مکان تمہارے لیے، چنین و چناں تمہارے لیے، بنے دو جہاں تمہارے لیے، دہن میں زباں تمہارے لیے، بدن میں ہے جاں تمہارے لیے، ہم آئے یہاں تمہارے لیے، اٹھے بھی وہاں تمہارے لیے۔ کمال چھُنہٕ پرنُک کینٛہہ، بلکہ کمال چھُ لیکھنُک۔ اعلیٰ حضرت علیہ رحمت الرحمن لیوٗکھمُت کیٛاہ چھُ؟ سبحان اللہ۔ یہ تحریر کا کمال ہے، پڑھنے کا کمال نہیں ہے۔ ہمیں یہ دیکھنا ہے کہ امام احمد رضا خان علیہ رحمت الرحمن نے لکھا کیا ہے اور کتنا پیارا لکھا ہے۔ بولیے ایک مرتبہ سبحان اللہ۔ تِمو چھُ یہِ نعتِ مقدس امہِ حوالہٕ لیوٗکھمُت۔ یہِ کینٛژھا رۄبن ستن آسمانن تہٕ ستن زمیٖنن منٛز پٲدٕ کوٚر، شرق و غرب، خشک و تر، بحر و بر، شجر و حجر، انسان و جن، لیل و نہار، شمس و قمر، یہِ رۄبن پٲدٕ کوٚر، یہِ سورُے کوٚرُن پٲدٕ در محبت جناب محمد۔ أسۍ تہِ کرو سٲری اقرار، سٲری کٔرِو اقرار۔ اسہِ اگر ایمان میلیو، کمہِ وسیلہٕ میلیو؟ بولیے آقا کے وسیلے سے، بولیے محبت سے آقا کے وسیلے سے۔ مسلمانو، مجھے جواب دو، ہمیں ایمان ملا کس کے وسیلے سے؟ ہمیں رمضان ملا کس کے وسیلے سے؟ روزہ ملا کس کے وسیلے سے؟ ایقان ملا کس کے وسیلے سے؟ عرفان ملا کس کے وسیلے سے؟ آقا کے وسیلے سے۔ جو کچھ بھی ملا میرے نبی کے وسیلے سے ملا ہے۔ اس لیے اعلیٰ حضرت عظیم البرکت، رفیع الدرجت، مجدد دین و ملت، حامی قرآن و سنت، امام عشق و محبت، امام اہل سنت، قاطع شرک و بدعت، امام احمد رضا خان علیہ رحمت الرحمن بریلی کی دھرتی سے پکار اٹھتے ہیں، وہ جو نہ تھے تو کچھ نہ تھا، وہ جو نہ ہو تو کچھ نہ ہو، جان ہے وہ جہان کی، جان ہے تو جہان ہے۔